یاش چون اکید غلط نه چون خواب غلط اگر چون خواب چی غلط تو تیل چکس کازاب امیس برادر سوس پتا کہ بہ ہسا چھس اہندس عقیدس خلاف گھن مگر امس چھ پتہ کہ بھس پنس عقیدس ضرورت لاگن تک یہ گو اولیاء کرامن ہند کمال تو سنس نبی سن کمال کیا ہے تت کمالس کیا جواب چھ تہ نش رات اس مشیت نمش خواب خوابس مز گو میں شیخ عبد القادر جیلانی رحمۃ اللہ علیہ سن دیدار خوابس مز گو میں گوس پاک جناب محترم سوس شکا غمزدا سوس شکا گران جوستنس تمون نہ دبن متھے شباب چھکا مشینتی مسد بکتر دوبن چھ شنہ وشن کشیر کوز نارس نہ ختمت مش کہ حاضرین سو شکا غمزدا بدنوس دوبن کشیر شکنا وشن کوز نارس نہ ختمت کشیر سے دوخ دو شرک پھیل چھکا مشین تھی تمن تمن تو سکن خاص مشن خطر چھکا آرام کرن وئی می جنا باج بے بس بہت کی کر دوبن چھکا کما کا مسج واد نہ کشیر نہ باین تامت دوبن من کشیر نہ باین کی انتیم استان چھ یم چھ نقطہ تلس من لے ال ان ٹی من استان ان ٹی میں حضرت بال چھ ظاہر شریف چھ خبر کیا کیا چھ مے استان مشن نہ تو مولم تمے بارن استان نہ نہ مشکم Ben bunu bunu mangi JCB tala yemiyor bu yani hadi gelir. Belki bu mangi ki tendesa elinde olsun number 3'e koşmuştu. Assalamu alaikum ve rahmetullahi taala ve barakatuh nazirin kiram ummet chuti sari su thik Allah taala thin sehat salamat tay su ushmu jo pad ke ak video clip satha viral social media spread user secret pet nafar shu shu akha bayan karan ye post cha ya galat cha filhal mano is post ohnde khab to is karo ach video clip mutalliq kat nazirin kiram shat mein tazkir karan ke me hasa ush khab dasgir sob aga khab us tem to imzan kashiri andar imzan im astan chi ima lagu sa JCB tikaze at hasa shwan shuru karna ta imis ohn khayal us ohn user video nichod us کہ یہ ہسا استان چھ اچھ شرک کرنا تو ات کا دبو امس جواب مگر ام زن اہذی ات ویڈیو کلو مز کی کتھ درائی تمن ہن جواب کس دی یہ کہ تمن کتھن ہن جواب دیت نمبر اخ چھ یہ کہ پنے ام ویڈیو کلپ تھرو یہ واضح کرن کہ یہ ہسا اولیاء کرام چھ تم ہسا چھ حیات اگر نہ دسگیر صوب حیات آسیا تمس ما آسیا کشیر ہن حالچ پتہ کی اگر نہ دسگیر صوب حیات آسیا سما ونہ امس کی کشیر مز کیا چھ گسن چھ نہ پتہ کشیر مز کیا چھ گسن چھ کیا ذمہ داری اس گو دسگیر صوب چھ حیات سو چھ یوزن کشیر ہن حال چھ سو چھ مشاہدہ کرن تو نمبر اک نمبر ز چھ بیان کرن کہ دسگیر صوبن ہسا ون مے کس کس آستان چھ تت وغیرہ وغیرہ وارہ آستان ہن ناو نیم تو بی یوزن ایل ایم ٹی وول چھ ایل ایم ٹی وول سن نمبر تہ ون تم ہسا کریو تت فون سو بیزی کین سوئچ آف کتھام چھ ونن تو امہ تل چھ یہ گژھن ثابت کہ یوز زن اولیاء کرامن چھ اللہ تعالیٰ ہن علم غیب عطا کورمت تکیاز اگر نہ امس دسگیر صوبس علم غیب آسہ تو یہ ہیکہ نہ یہ ونتھ کہ کس کس آستان چھ کشیر اندر تو ایل ایم ٹی وول سن نمبر تہ ہیکہ نہ تیل ونتھ بھس فی الحال کر تذکر یس زن خواب کور بیان تو سون عقید کیا چھ اہل سنت وال جماعت عقید کیا چھ چھ مے یتن بیان کرن کی تکیاز سارے اس تہ پتہ اس چھ ام خواب ورائی ات پیٹھ یقین تھون کہ یم زن اولیاء کرام چھ تم چھ زندہ لہذا اس چھن حیاتی ثابت کرنے خاطر اہند ویڈیو کلپ ضرورت کی مگر امے سمجھانے خاطر چھس بہ یہ ویڈیو کلپ یتن یوز کران یہ ویڈیو کلپ پہ چھس بہ امے سوال کران کہ یت مشنس خلاف تو یسو تائی وہ تو ممبر ونا یہ کہ اولیاء کرام نہ سچن زندہ کی اولیاء کرام نہ سچن علم غیب کی تیل کے چھت اس ویڈیو کلپ میں یہ بیان کران تہ کیا سے پزی گوری سوچن کہ کیا چھ بیان کران تہند عقید اخ چھ تو بیان کیا چھ کران یا چھنس یا چھ تہند عقید غلط نہ چھ چون خواب غلط دایو مز ہیک اخ غلط ٲسِتھ یا چھ چون عقید غلط نہ چھ چون خواب غلط اگر چون خواب چھ غلط تو تیل چھ ژٕ عذاب چون خواب چھ غلط تو تیل چھ ژٕ افزور تو افزورس پیٹھ چھ لعنت برسن تو اگر خواب چون غلط چھ کین تیل چھ چون عقید غلط اگر تہند عقید غلط چھ تیل چھ تو لوک گمراہ کران تکیاز تو چھ لکن پیڑن پیٹھ صرف یہ واز پڑان کہ اولیاء کرام نہ سا ہیکن کہین کرت لہذا دویو کتھ مچھ چھ اکس کا جواب دین کہ چون خواب چھ غلط کہ چون عقید چھ غلط تو روز پتہ چون سوال کہ آستانن پیٹھ ہسا چھ شرک گژھن تتھ کتھ چھ یہ جواب کہ اہل سنت وال جماعت عقید چھ ہوئے چون عقید چھ یہ ونان کہ سجدہ تعظیمی کرن چھ حرام تو سجدہ عبادی کرن اللہ تعالیٰ ہس ورائی کا سجدہ عبادی کرن سہ ہسا چھ شرک یہ چھ سون عقید تو ون کر کانہہ انسان آستانس پیٹھ سجدہ سہ چھ یوان بارِ کھارنہ اہل سنت وال جماعتس یہ ہسا چھ تہند تاکہ سانہ علماء کرامو چھ بار بار یہ ووت کہ اس ہسا آستانن پہ سجدہ کر تمس ہسا چھ اس ست واٹ کی لہذا چون سوال اس یہ چون خوابک نچوڑ اس یہ کہ آستانن پہ ہسا چھ شرک کرنا تو تت کتہ دتھ ثے مے جواب کہ سون عقید کیا چھ تت متعلق تو مگر اس تہ ویو عقید کورت بیان امہ خواب مز اس عقید درو ون چھ چون عقید درست کہ چون خواب چھ درست امید چھم ات میل جواب تکیاز یہ ویڈیو کلپ کر واریہ برادر شیئر تم ٹھیک شباش کران کہ چون کت ہسا چھ حق چون خواب ہسا چھ حق تو تمو کر یہ ویڈیو کلپ سٹھا شیئر تو تمن ناظرین کرامن تو تمن برادرن تہ چھس یہ گزارش کران
کیا تہند عقید صحیح کن تہند خواب صحیح اگر تہند خواب صحیح تیل تہند عقید غلط اگر تہند عقید صحیح تو تیل تہند خواب غلط تو امید چھم ات ویڈیو کلپ مل ضرور نہ ضرور ویڈیو چلو ملن اس کس ویڈیو میں دیو تام اجازت اللہ حافظ